ڈِیَر سٹوٗڈنٛٹس، السلام علیکم۔ آز چھُ سون topic Prophet Muhammad, peace be upon him۔ تہٕ اَمیُک چھُ اَسہِ پارٹ تھٲڈ پَرُن۔ تہٕ یہِ چھُ کلاس سِکِستھ خٲطرٕ، سبجکٹ چھُ اِنگلِش۔ اَمہِ برٛونٛہہ أسۍ کَرو پارٹ تھٲڈ کنٹِنیوٗ۔ اَتھ منٛز چھِ کینٛہہ ڈِفِکَلٹ وٲڈٕس۔ اَپ برِنٛگِنٛگ، اَپ برِنٛگِنٛگ گوٚو پرؤرِش، پرؤرِش کَرٕنۍ۔ سیٖریا، سیٖریا چھُ مُلکُک ناو، دیش کا نام۔ کریکٹرسٹِکس گٔے خاص اوصاف۔ تہٕ مرچنڈایز چھِ وَنان أسۍ تجارتی سامانَس، تجارتی سامان۔ یِتھَے پٲٹھۍ کاروان، کاروان چھِ وَنان أسۍ قافلَس۔ سٹریٹ فاروٲرڈنٮ۪س گوٚو صاف گویی، دیانت داری۔ پرٛیٖسٹ چھِ وَنان أسۍ پادرِیَس۔ تہٕ اوبزٔروِنٛگ چھِ أسۍ وَنان مُشاہدہ کرنا۔ تہٕ وۄنۍ کَرو أسۍ کٲم، أسۍ کَرو وۄنۍ یہِ برٛونٛہہ کُن کنٹِنیوٗ پارٹ تھٲڈ پٮ۪ٹھ۔ All the children did Abu Talib have no children of his own. سٲری شُرۍ چھِ وۄتھان، وَنان چھِ نانی، یُس زَن تِمَن اَکھ سٔچی کہانی چھِ آسان وَنان۔ تہٕ یِم چھِ وَنان أمِس، یُس زَن ابو طالب اوس، تٔمِس ٲسۍ نہٕ پَنٕنۍ شُرۍ کِہیٖنۍ۔ نانی، no, no, he had his own children also. یہِ چھِ یِمَن وَنان، نہ، نہ، تٔمِس ہسا ٲسۍ پَنٕنۍ شُرۍ تہِ ہسا ٲسۍ تٔمِس، کٔمِس؟ ابو طالبَس۔ But he loved Muhammad, peace be upon him, like his own child. مگر یُس زَن ابو طالب اوس، سُہ ہسا اوس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پننِس شُرۍ سٕنٛدۍ پٲٹھۍ رچھان۔ He took Muhammad, peace be upon him, with him on his trade journey to Syria. تہٕ سُہ چھُ نِوان ٹٲٹھِس نبی صلی اللہ علیہ وسلمس ٹریڈ جرنیَس پٮ۪ٹھ، یُس زَن یِم یہِ تجارتی سامان چھُ اور سیٖریا نِوان، یُس زَن مُلکُک ناو چھُ، تہٕ أتھی سفرَس پٮ۪ٹھ چھُ یہِ گژھان تہٕ یہِ چھُ نِوان ٹٲٹھِس نبیَس پانَس سۭتۍ یہِ تجارتی سامان ہٮ۪تھ۔ At that time, Muhammad, peace be upon him, was 12. ییٚمہِ ساتہٕ یہِ اَتھ سفرَس أمِس سۭتۍ چھُ گژھان، اَمہِ ساتہٕ چھُ آسان ٹوٹھ نبی صلی اللہ علیہ وسلم، أمۍ سٕنٛز ایج چھِ آسان اَمہِ ساتہٕ 12، یہِ چھُ آسان اَمہِ ساتہٕ 12 وُہُر۔ During this journey, they met a Christian monk who advised Abu Talib not to continue his journey but take Muhammad, peace be upon him, back to Makkah. اَتھ جرنیَس دوران، یُس زَن یہِ جرنی سفرَس دوران چھُ یِمَن اَکھ کرسچن مونک، اَکھ عیٖسٲیی راہب یا جوگی وَنوس، سُہ چھُ یِمَن یہِ سَمکھان۔ تہٕ یُس زَن نصیحت چھُ کَران ابو طالبَس، ژٕ مہٕ کَر پَنُن یہِ سفر، مہٕ کَر ژٕ جٲری کینٛہہ، کنٹِنیوٗ کینٛہہ، ژٕ نِن ٹوٹھ نبی صلی اللہ علیہ وسلم، یہِ نِن ژٕ واپس مکہ۔ All the children, why did he do so? سٲری شُرۍ چھِ وۄتھان، دَپان چھِس، سُہ کیٛازِ چھُ أمِس یہِ وَنان، ژٕ مہٕ کَر پَنُن سفر جٲری کینٛہہ، ژٕ نِن یہِ واپس؟ Why did he do so? سُہ کیٛازِ چھُ أمِس یہِ وَنان؟ نانی، he told Abu Talib that he had seen in Muhammad, peace be upon him, all the characteristics of the last prophet that the Bible talks about. نانی چھِ وَنان، یُس زَن ابو طالب چھُ، he told Abu Talib, سُہ چھُ وَنان ابو طالبَس، مےٚ ہسا وٕچھ تِم سٲری صفت، اوصاف، تہٕ یِم زَن ٲخری پیغمبرَس منٛز آسٕنۍ گژھن، تِم ہسا وٕچھ مےٚ سٲری کٔمِس منٛز؟ ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أمۍ سٕنٛز ایج چھِ آسان 12 ؤری، ییٚلہِ أمِس یہِ وٕچھان چھِ، دَپان چھِ، مےٚ ہسا وٕچھ تہٕ تِم تمام سٲری صفت أمِس منٛز آیہِ مےٚ تِم لَبنہٕ، یِم زَن بایبلَس منٛز چھِ آمٕتۍ وَننہٕ۔ In order to keep him away from any harm, he should return to Makkah. لہذا کٔرِتھ أمِس واتہِ کانٛہہ نۄقصان، تہٕ ژٕ کر کٲم، ژٕ گژھ واپس، ژےٚ پَزی گژھُن واپس مکہ، ژٕ گژھ واپس مکہ۔ It is said that Abu Talib returned to Makkah after selling his merchandise, from which he had earned very good profit. یہِ چھُ یِوان وَننہٕ کہِ یُس زَن ابو طالب سُہ چھُ واپس یِوان مکہ، تہٕ پَنُن یُس زَن یہِ تجارتی سامان چھُ یہِ کٕنان، اَتھ چھُ أمِس یِوان جان مُنافہٕ۔ Children, what happened after that? یِم زَن شُرۍ چھِ، یِم بَچہِ چھِ، یِم چھِ وَنان أمِس، اَتہِ پٮ۪ٹھ کیٛاہ گوٚو؟ أمِس وَنان چھِ نانی۔ نانی، well, like his uncle Muhammad, peace be upon him, also adopted trade as his profession. دَپان چھُکھ پنٛنِس یہِ انکلس سٕنٛدۍ پٲٹھۍ، پیٚترٕ سٕنٛدۍ پٲٹھۍ، یُس زَن محمد اوس صلی اللہ علیہ وسلم، تٔمۍ تہِ کوٚر اختیار کُس پروفیشن؟ تجارتُک پروفیشن کوٚر تٔمۍ اختیار۔ He, peace be upon him, یُس زَن ٹوٹھ نبی صلی اللہ علیہ وسلم، took the merchandise with other caravans to different places and every time earned a good profit. تہٕ سُہ ہسا اوس نِوان یہِ تجارتُک سامان اوس سُہ نِوان یِمَن، یِم زَن قٲفلہٕ ٲسۍ، یِمَن سۭتۍ اوس سُہ نِوان مُختٔلِف جایَن۔ تہٕ سُہ ہسا اوس پرٛٮ۪تھ ساتہٕ اوس أمِس یِوان جان مُنافہٕ۔ All the people appreciated his, peace be upon him, honesty, truthfulness and straightforwardness. سٲری یِم زَن لوٗکھ ٲسۍ، تِم ٲسۍ ٹٲٹھِس نبی صلی اللہ علیہ وسلم، أمۍ سٕنٛز ایٖماندٲری، دیانتدٲری تہٕ یہِ سچٲیی تہٕ اَمِکۍ ٲسۍ کران تِم تعریٖف۔ That time a rich widow, Khadija رضی اللہ تعالیٰ عنہ, who had heard a great deal about Muhammad's, peace be upon him, honesty, sent him with her merchandise to Syria. اَمہِ وقتہٕ ٲس اکھ وِڈو اکھ، اکھ بیوہ اکھ، تٔمِس اوس ناو خدیجہ رضی اللہ تعالیٰ عنہ۔ تٔمۍ اوس بوٗزمُت واریاہ کینٛہہ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس مُتعلق، أمۍ سٕنٛز ایٖماندٲری مُتعلق، دیانتدٲری مُتعلق۔ تہٕ سُہ چھُ أمِس سوزان پنٛنِس اَتھ، یُس زَن أمِس تُجارتُک سامان چھُ آسان، سُہ چھُ أمِس سوزان اَتھ سۭتۍ Syria. Her servant accompanied him. تہٕ أمۍ سُنٛد یُس زَن سٔروَنٹ چھُ آسان، سُہ تہِ چھُ أمِس سۭتۍ گژھان۔ It was the second time that Muhammad, peace be upon him, was going to Syria. یہِ اوس دوٚیمہِ لٹہِ، دوٚیِم چرکھ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس، ییٚلہِ سُہ سیٖریا اوس گژھان۔ On their way, the caravans stopped near a church. تہٕ ییٚمہِ ساتہٕ یِم اورٕ ٲسۍ سیٖریا کُن پکان، تہٕ اَتھ وَتہِ منٛز یُس زَن یہِ کاروان چھُ، یہِ رُکیٛاو، یہِ قٲفلہٕ رُکیٛاو أکِس چرچَس نِش، أکِس گِرجا گَرَس نِش رُکیٛاو یہِ۔ A priest there started observing Muhammad, peace be upon him, very keenly. تہٕ اَتہِ یُس زَن اَکھ یہِ پرٛیٖسٹ اوس، سُہ اَکھ پادری اوس، سُہ ہسا لوٚگ مُشٲہدٕ کرنہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس بَڑٕ کیٖنلی لوٚگ سُہ أمِس یہِ مُشٲہدٕ کرنہِ۔ تہٕ بچو، آز پَرو أسۍ یوٚتانتھٕے، تہٕ انشاءاللہ رحمان نیکسٹ کلاسَس منٛز پَکو أسۍ بیٚیہِ برٛونٛہہ کُن۔ شُکریہ۔